اسلام علیکم بہٕ چھُس کفایت جعفری یُس اوس آل جموں اینڈ کشمیر پلمبر ایسوسیشنس چیرمین تہٕ أکۍ بٲے چھِ مےٚ کوٚمنٹ لیچھمٕژ میٲنِس لایِو پروگرامس منٛز ییٚمہِ سۭتۍ بہٕ واریاہ زیادٕ مُتٲثر گوٚوُس اور یہِ مُتٲثر گژھنہٕ پتہٕ چھُس بہٕ تٔمِس بٲیِس یہِ رِپلاے کران کہِ کٲنٛسے تہِ بٲیِس چھُنہٕ ہٮ۪مت ہارنٕچ ضوٚرتھ کِہیٖنۍ تہِ بہٕ چھُس تِمن ہمیشہٕ سۭتۍ چاہے بہٕ اِنڈِپینڈنٹ کٲم کرٕ لیکِن بہٕ چھُس پانہٕ پروفیشنل پلمبر انشاء اللہ رحمان پلمبرن ہِنٛدِ خٲطرٕ چھُ مےٚ اکھ بوٚڑ بار اکھ تحفہٕ تھوٚومُت ییٚمہِ سۭتۍ پوٗرٕ دُنیاہس منٛز اکھ میسیج گژھِ کہِ کٲشِر پلمبر کیاہ چھِ انشاء اللہ رحمان دۄن تہٕ ترٛٮ۪ن دۄہن منٛز گژھِ سُہ اٮ۪ناوُس تہٕ پلمبرو کُس کارنامہٕ چھُ کشمیٖرس منٛز کوٚرمُت کیازِ ییٚمہِ بٲے سُہ کوٚر سُہ تہِ چھُ پلمبر یِم تتھ منٛز ایفلیٹ چھِ گژھان تِم تہِ چھِ پلمبرٕے تہٕ پلمبر کوٗتاہ بوٚڑ اکھ سِٹپ چھُ کشمیٖرس خٲطرٕ یژھان کہِ کٲشِر پلمبر اِنڈِپینڈنٹ پلمبر یعنی کہِ یِم پرایویٹ پلمبر چھِ تِم پلمبر کوٗتاہ برایٹ فیوٗچر چھِ سونٛچان کشمیٖر کہِ خٲطرٕ تہٕ یہِ جِناب محترمو دِمو تۄہہِ اِنفارمیشن وِد اِن 2 یا 3 ڈیز لیکِن پلمبر